سانٮ۪ن سکوٗلَن، ییٚتہِ چھِ ٹیٖچَر تہِ، سانٮ۪ن سکوٗلَن چھُ آفِشَل آرڈَر۔ 25 کِتابَن ہُنٛد چھُ لِسٹ۔ تَمہِ منٛز چھِ کینٛہہ کِتابہٕ یِم مُسلمانو لیچھمَژٕ، کینٛہہ کِتاب، کَم کینٛژھا کِتاب کٲشرٮ۪و لیچھمَژٕ، باقٕے چھِ اِنڈیَن آتھرو لیچھمَژٕ۔ یَتھ ڈیموکریٹِک مُلکَس منٛز تہٕ یَتھ کٔشیٖرِ منٛز، یَتھ 2019 پٮ۪ٹھ ووٚنُکھ، مےٚ کوٚر بارہا عرض، بیٚیہِ وَنہٕ، یَتھ 2019 پٮ۪ٹھ ووٚنُکھ، تُہۍ ٲسِو ظُلمَس منٛز، تُہۍ ٲسِو پَتھ کھورِ، کُس ڈیموکریسی گوٚو؟ یہِ کُس ایجوکیشن سسٹم گوٚو؟ بہٕ چھُس فخر کران نظامِ ولایتِ فقیہس۔ کیٛازِ نظامِ ولایتِ فقیہُک ہیڈ یُس ولی فقیہ چھُ، سُہ چھُ میٲنِس سٹوٗڈنٹس أکِس وَنان، وۄنۍ چھُ ژٕ وَن، ژےٚ کیٛاہ چھُ ذہنس منٛز؟ کٲشِر رِٹن تاریٖخ چھِ 5000 ؤری پرٛٲنۍ، رِٹن، لیکھِتھ۔ تُہۍ ہیٚکِو بانزِ ہندوستان، تَتہِ آسہِ نہٕ، تَتہِ آسہِ رِٹن لیکھِتھ، تَتہِ آسہِ اَن پَڑھ۔ کٲشِر مورخن چھِ لیچھمٕژ کِتاب، یَتھ منٛز سُہ ذِکِر کران چھُ کٔشیٖرِ ہُنٛد تہٕ نٮ۪صٕف ہندوستانُک۔ سُہ چھُ وٕنکیٚس اَسہِ مواد 5000 ؤرین ہُنٛد۔ تُہۍ چھِو تٔتھۍ قومَس وَنان کہِ نہ، یہِ کِتاب پٔرِو، یہِ کِتاب مہٕ پٔرِو۔ سانہِ، أسۍ چھِ ییٚتہِ، أسۍ چھِ دُنیاہَس منٛز بٔڑ ڈیموکریسی۔ ہندوستان چھُ تیوٗتاہ بوٚڑ، یعنی ڈیموکریسی چھَنہٕ ییٖژاہ بٔڑ دُنیاہَس منٛز کِہیٖنۍ۔ مگر سانٮ۪ن یونیورسٹین منٛز ہٮ۪کَن نہٕ کُنہِ جایہِ سیٲسی بحث کٔرِتھٕے، اجتمٲعی بحث کٔرِتھٕے۔ سانٮ۪ن یونیورسٹین منٛز ہٮ۪کو نہٕ أسۍ پننٮ۪ن حکوٗمتن نقد کٔرِتھٕے۔ سٲنِس صدرس، سٲنِس پرائم منسٹرس، سٲنِس چیف منسٹرس، سانٮ۪ن منسٹرن ہٮ۪کن نہٕ سٲنۍ لڑکہٕ، سٲنۍ پروفیسر، یِم عٲلِم چھِ پولیٹیکل ساینسٕکۍ، سوشالوجی ہٕنٛدۍ، تِم ہٮ۪کن نہٕ کلاسس منٛز کتھٕے کٔرِتھ۔ اگر کرن، سسپینشن آرڈر چھُ تِمن آسان سٔرو گوٚمُت۔ یہِ چھِ ڈیموکریسی۔ سانٮ۪ن سکوٗلن منٛز تھایکھ کِتابہٕ بین، آفِشل آرڈر، کِتابہٕ بین۔ سکوٗلس منٛز ییٚلہِ کِتاب بین گژھن، سٹوٗڈنٹن ییٚلہِ دپن سلیکٹِو کِتاب پٔرِو، ییٚمِس سٹوٗڈنٹس نِش کیٛاہ کٔرِو تُہۍ توقع کہِ یہِ بنہِ پگاہ مُفکِر، یہِ ہیٚکہِ نظامن نقد کٔرِتھ، یہِ ہیٚکہِ ؤنِتھ کہِ نہ، یُس نظام یتھ مُلکس منٛز چھُ، یہِ چھُ ہُمہِ مُلکہٕ کہِ نظام کھۄتہٕ بہتر۔ أمِس چھُکھ تھٲومٕتۍ کنہٕ پٹہٕ لٲگِتھ، ژےٚ یہِ ونوے تی چھُے کرُن، ژےٚ یہِ ونوے پرُن تی چھُے پرُن۔ یہِ کِتاب چھے نہٕ مےٚ مِزاجس مُوٲفِق کِہیٖنۍ، یہِ کِتاب چھے مےٚ باسان نہ، یہِ چھُنہٕ سٲنِس نظامس ٹھیٖک کینٛہہ، لہذا یِم کِتابہٕ، اگر نہٕ وۄنۍ چھُ سسپینشن آرڈر، ٹرمینیشن آرڈر۔ پٮ۪ٹھ کنہِ چھُ بورڈ ڈیموکریسی، أسۍ ہسا چھِ آزٲدی دِوان۔ رہبریت ییٚلہِ فٲسِد گژھِ، سورُے چھُ فٲسِد گژھان۔ سانٮ۪ن سکوٗلن، ییٚتہِ نَس چھِ ٹیٖچر تہِ، سانٮ۪ن سکوٗلن چھُ آفِشل آرڈر۔ 25 کِتابن ہُنٛد چھُ لِسٹ۔ تَمہِ منٛز چھِ کینٛہہ کِتابہٕ یِم مُسلمانو لیچھمَژٕ، کینٛہہ کِتاب، کم کینٛژھا کِتاب کٲشرٮ۪و لیچھمَژٕ، باقٕے چھِ اِنڈین آتھرو لیچھمَژٕ۔ یَتھ ڈیموکریٹِک مُلکَس منٛز تہٕ یَتھ کٔشیٖرِ منٛز، یَتھ 2019 پٮ۪ٹھ ووٚنُکھ، مےٚ کوٚر بارہا عرض، بیٚیہِ وَنہٕ، یَتھ 2019 پٮ۪ٹھ ووٚنُکھ، تُہۍ ہسا ٲسِو ظُلمَس منٛز، تُہۍ ٲسِو پَتھ کھورِ، تُہۍ ہسا أنِو أسۍ وۄنۍ مین سٹریٖم منٛز۔ وۄنۍ آیِو تُہۍ ہندوستان کِس اَتھ ترقی یافتہٕ یُس پروسیس چھُ، تُہۍ آیِو وۄنۍ تَتھ منٛز۔ نتیٖجہٕ گوٚو یہِ کہِ کالہٕ چھُ اَکھ بہانہٕ، صُبحن چھُ بیٛاکھ بہانہٕ، کالہٕ چھِ زٕ کِتاب بین، صُبحن یہِ تہِ چھُنہٕ پَرُن، یہِ چھُ پَرُن، ہُہ چھُنہٕ پَرُن، یہِ چھُ پَرُن۔ اَمیُک مطلب گوٚو، آیندٕ تُہُنٛد، آیندُک تفکر تُہُنٛد، آیندٕچ سونٛچ تُہُنٛز، سۄ بَنہِ تِژھٕے یِژھ أسۍ وَنان چھِ۔ أسۍ دِمو نہٕ تۄہہِ تُہٕنٛز سونٛچ اُبارنہٕ کِہیٖنۍ۔ یہِ کۄس ڈیموکریسی گٔے؟ یہِ کُس ایجوکیشن سسٹم گوٚو؟ بہٕ چھُس فخر کران نظامِ ولایتِ فقیہس۔ کیٛازِ نظامِ ولایتِ فقیہُک ہیڈ یُس ولی فقیہ چھُ، سُہ چھُ میٲنِس سٹوٗڈنٹس أکِس وَنان، وۄنۍ چھُ ژٕ وَن، ژےٚ کیٛاہ چھُے ذہنس منٛز، بہٕ بوزے۔ بیٚیہِ چھُ پوینٹ آوُٹ کران، پتہٕ چھُ دِوان جواب یَتھ جواب دیُن چھُ۔ پتہٕ چھُ وَنان یِمن پننٮ۪ن اُستادن، یِم مٲہِر چھِ، تِمن چھُ وَنان، یِمن دِیِو جواب۔ تِہنٛدِس سوالس چھُ اکھ اہمیت دِوان۔ ییٚمہِ ساتہٕ أکِس جوانس سوال کرنس اہمیت دی، سُہ چھُ برونٛٹھ کُن پکان، سُہ چھُ پتہٕ سجیشنز دِوان، سُہ چھُ تجویٖز دِوان، سُہ چھُ پانہٕ کٲم کران۔ ییٚمہِ ساتہٕ چٲنٛٹِس تھوٚپ دیُت، مۄکلیو۔ نہ، کانٛہہ تہِ بُک یۄس کشمیٖر ہٕنٛدِس ماضیَس پٮ۪ٹھ لیکھِتھ چھِ، خصوٗصاً 90 پٮ۪ٹھ یوکُن، یہِ ہسا چھِ کران بین۔ کیٛازِ چھِ کران بین؟ تَمہِ مطلب گوٚو، وۄنۍ پرنٕے نہٕ لُکھ۔ تَمہِ مطلب وۄنۍ چھِ، مثلاً، وۄنۍ کٔرِو تُہۍ بین، وۄنۍ چھُنہٕ سکوٗلن منٛز یِم بُک تھاونٕے، پتہٕ گژھن یِم کِتابَے ختم۔ تُہۍ پرنٲیوُکھ۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ اَکہِ دۄہ یہِ عرض، ییٚمہِ دۄہ یہِ بین لوٚگ۔ مےٚ ووٚن تَمہِ دۄہ تہِ، تُہۍ پرنٲیوُکھ یِم تِتھ کٔنۍ، یِم کرن نقد پانے یِمن کِتابن۔ تُہۍ ہٲیِو یِمن، یہِ تۄہہِ ووٚنوُ، تہِ چھُ پوٚز۔ أسۍ ٲسۍ 2019 برونٛٹھ پتھ، 29 پتہٕ آے أسۍ برونٛٹھ۔ تُہۍ ہٲیِو یِمن، یِم لیکھن نوٹ یِمن پانے، دَپان، تُہۍ ٲسِو غلط خیال۔ تُہۍ کٔرِو یِمن بین کِتابہٕ۔ تَمیُک مطلب گوٚو، یِم پرنٕے نہٕ۔ تَمیُک مطلب گوٚو، یہِ تُہۍ کران چھِو، تی چھُ اَسہِ صحیح کرُن۔ یہِ کۄس ڈیموکریسی گٔے؟ 2019 پٮ۪ٹھ چھنہٕ کٔشیٖر بنیمٕژ کینٛہہ۔ کٔشیٖرِ ہٕنٛز تاریٖخ چھَنہٕ 2019 پٮ۪ٹھ کینٛہہ۔ کٔشیٖرِ ہٕنٛز تاریٖخ چھِ ہِندُستان کہِ تاریٖخ منٛز اکھ امتیاز تھاوان۔ ہِندُستانٕچ تاریٖخ چھَنہٕ تیٖژاہ رِٹٕن پرٛٲنۍ، ییٖژاہ کٔشیٖرِ ہٕنٛز تاریٖخ چھِ۔ یہِ چھُ اکھ امتیاز کٔشیٖرِ ہٕنٛدِس تاریٖخس۔ کٲشِر رِٹٕن تاریٖخ چھِ 5000 ؤری پرٛٲنۍ، رِٹٕن، لیکھِتھ۔ تُہۍ ہیٚکِو بعضی ہِندُستان، تَتہِ آسہِ نہٕ یہِ، تَتہِ آسہِ رِٹٕن لیکھِتھ، تَتہِ آسہِ اَمہِ پَتہٕ۔ کٲشِرۍ مُورِخن چھِ لیٚچھمٕژ کِتاب، یَتھ منٛز سُہ ذِکِر کران چھُ کٔشیٖرِ ہُنٛد تہٕ نٮ۪صٕف ہِندُستانُک۔ سُہ چھُ وٕنکیٚس اَسہِ مواد 5000 ؤرِین ہُنٛد۔ تُہۍ چھِو تٔتھۍ قومس وَنان کہِ نہ، یہِ کِتاب پٔرِو، یہِ کِتاب مہٕ پٔرِو۔ بالآخر یہِ چھُ ظُلُم یَتھ قومس۔ یِمن قومن تُہۍ وَنان چھِو، أسۍ چھِ وِشوٕ گُروٗ بَنو، أسۍ کَرو کیٛاہ تام، أسۍ کَرو کیٛاہ تام، تَتہِ چھُ سٲرٕے آزٲدی۔ تِم چھِ تہِ تہِ پَران، یِم تِہنٛدِس مذہبس منٛز آمُت پَرُن چھُے۔ آزٲدی اگر تُہۍ اَتھ معناہَس منٛز وَنان چھِو، تۄہہِ چھو ترٛاوُن یَلہٕ، نہ کہِ بنٛد چھُ کَرُن۔ تُہۍ چھِو پرٛٮ۪تھ کانٛہہ چیٖز یَژھان کٲشُر گژھِ تُہنٛدے عٲنکہٕ وٕچھُن۔